مول چھ پان سگریٹ پت کچنس میں بہت بچن تھائے بریکن پت ون ہے اگر میں نیچے مز سگریٹ چو امس پھٹا بناڑ زنگ ہے سا نصف دہ چون چوان نبر چی سگریٹ وچ مول چھ میں کرا ٹرائی بت وچھا ات ونا کوکر تشا پوت ہے شا اگر مسجد کا امام سگریٹ پیتا ہو تو کیا اس کے پیچھے نماز پڑھنا جائز ہے یا نہیں اس کی وضاحت فرمائیں ات بارس میں تھو یاد کہ یت مقتدی تھی امامس یل مقتدی لگ پان سگریٹ چینس امام چی سگریٹس یل مقتدی تراون سگریٹ چونس تیل ہکو تم سوال کرت کہ اگر امام چی سگریٹ چوان امس پت ایس نماز کن نہ یل مقتدی پان سگریٹ چی امس ای پانس نماز امامس کیا زی نماز ذرا سوچوس پان چی نمازی لیکن امام سن بارس میں پرس کہ یہ سگریٹ چوان امس پت ایس نماز کن نہ یہ سوچنے گتس یل چی چن سی نماز امامس کیا زی نماز اور امام صاحب کیا سگریٹ چوان ام وجہ ست میں باسا کہ یل تھی تمس ٹینشن دیتو کیا ٹینشن تنخواہ تو اس کم پتہ لگس پتس تم ٹینشن سے بچور سگریٹ چوان تھی دیو ٹینشن کم تس تنخواہ ہورو سہ چی سگریٹ گینس پتہ ملو اصل امامس بہرحال گوڑس یہ زان کہ سگریٹ چھ حرام کن نہ یا تھو سگریٹ چھ حرام کینس سگریٹ چون جیزس بہتر چھ انسان ما چین کن کیا چھ نقصان دیواس لیکن حرام چھ کین پتہ چاہے مقتدی چیا یا امام چیا اور اگر مقتدی تس اتھی تم تہ چوان سگریٹ اور امام تہ تھی پرواہ کینس لیکن اگر مقتدی چھ سہ صف تم چھ نیک تقوا پرہیز گارس اور امام چھ سگریٹ چواس تم سہ چھ باقین تہ ماحول خراب گساس تیل چھ بہتر سہ امام بدلو بدل امام تھوس لیکن مقتدی پان چوان ساری سگریٹس پتہ چھ صرف امام سن بارس میں سوال پرسس گوڑ ترین مقتدی سگریٹ چونس بہرحال امامس خطر چھ کہ اما چین سگریٹ کہینس کیاز کہ ام سہ چھ باقی لوک یل وچھا امامس سگریٹ چواس پتہ تو پانی بیان کت کرنس پتہ چھ امام سن غیبت کرا تمس پر تہمت برائی کراس اور تت صورتس مجبور گسا پتہ امام بدلان خطرس تو امامس پہ سگریٹ نہ چونس لیکن اگر چیس تو نماز چھ امامس وجہ چھ کہ سگریٹ چون چھ حرام کہینس ٹھیک چھ باقی مقتدین خطر گوڑ ترو پان سگریٹ پتہ پرس امام سن بارس مز اور بی ہرو تم سن تنخواہ ہرو زیادہ مہ لوگس پتہ ٹینشن مہ دیس کہین توے چھ بچرس پیوان سگریٹ چونس ٹھیک چھس یم چیزن پہ کرزو عمل تو ترو پان تہ امامس تہ ون وچ اس ترو سگریٹ چون ہما چی ست کہینس یل تھی بہو پان سگریٹ چین پتہ امامس بارس گو یتھے مول چھ پان سگریٹ پتہ کچنس میں بہت بچن تھائے بریکن پتہ ون ہے اگر میں نیچے مز سگریٹ چو امس پھٹا بناڑ زنگ ہے سا نصف دہ چون چوان نبر چی سگریٹ وچ مول چھ میں کرا ٹرائی بت وچھا ات ونا کوکر تشا پوت ہے شا اسی کتس تو ام موجود گوڑ ترو پان پتہ پرس امام سن بارس میں ٹھیک چھس۔